پیارے بچو، السلام علیکم۔ مضموٗن چھُ کٲشُر، جماعت شیٚیِم، موضوٗع چھُ وۄلُر۔ وۄلُر چھُ ایشیاہُک ساروِی کھۄتہٕ بوٚڑ سَر۔ یہِ سَر چھُ سرینگرٕ کِس شُمال مشرقس منٛز اَلہٕ پَلہٕ 45 کِلومیٖٹر دوٗر۔ وۄلُر سَر چھُ وَرمُلہِ ضلعہٕ کٮ۪ن سوپور، بنڈپوٗر تہٕ سۄنہٕ وٲرۍ تحصیٖلن منٛزس یِوان۔ وۄلرَس شُمال مغرب طرفہٕ چھِ سوپور تحصیٖلٕکۍ، شُمال مشرق پاسہٕ بنڈپوٗر تحصیٖلٕکۍ تہٕ جنوٗب طرفہٕ سۄنہٕ وٲرۍ تحصیٖلٕکۍ واریاہ گام آباد۔ وۄلرَس شُمال پاسہٕ چھِ اکھ لۄکٕٹ پہٲڑی، یَتھ کرٛالہٕ سنگر وَنان چھِ۔ اَتھ سنگرِ پٮ۪ٹھ چھِ حضرت بابا شُکر الدیٖن ریٖشی رحمتہ اللہ علیہ سٕنٛز زیارت۔ رٮ۪تہٕ کالَس منٛز ییٚلہِ وۄلُر آبہٕ سۭتۍ بٔرِتھ چھُ آسان، اَمیُک باڈو چھُ اَلہٕ پَلہٕ 15 کِلومیٖٹر چورس آسان۔ دَپان، آزٕ برٛونٛہہ اَلہٕ پَلہٕ 4500 ؤری اوس نہٕ وۄلرُک نیب نِشانَے۔ اَتھ جایہِ چھُ سِنٛد مت نگر نٲوۍ اکھ خوٗبصوٗرت شہر آباد اوسمُت، ییٚتہِ پانڈو رازن ہٕنٛز رازدٲنۍ ٲس۔ اَمہِ شہرُک پٔتِم رازٕ اوس راجا سندر سیٖن۔ تٲریٖخ دان چھِ لیکھان زِ سندر سیٖن اوس سٮ۪ٹھاہ عٲش پرست بادشاہ۔ تٔمۍ سٕنٛدِ شہرٕکۍ سٲری لُکھ ٲسۍ خۄدا مٔشِتھ عٲش پرستی تہٕ یَچھِ کامٮ۪ن کُن لٔگۍمٕتۍ۔ أتھۍ دوران اوس اَتہِ کرٛالہٕ زٲژ ہُنٛد اکھ نیک بُزرگ، یَس نند گُپت ناو اوس۔ نند گُپت اوس یِمن بدکار لوٗکن نیک بننٕچ داے دِوان روزان، مگر لُکھ ڈٔلۍ نہٕ پننہِ ہَنہِ۔ تِم ٲسۍ نند گُپتس رٮ۪ژھ تُلان۔ سُہ گوٚو مجبوٗر تہٕ کھوٚت نزدیٖکھٕے أکِس کوہہِ تھنٛگِس پٮ۪ٹھ۔ أمِسٕے نند گُپت نٲوۍ کرٛالہٕ سٕنٛدِ کِنۍ پیوٚو اَتھ کوہس کرٛالہٕ سنگر ناو، ییٚتہِ بابا شُکر الدیٖن ریٖشی رحمتہ اللہ علیہ سٕنٛز زیارت چھِ۔ کمے کال گٔژھِتھ آو سِنٛد مت نگرس تیُتھ خطرناک بُنیُل زِ سورُے شہر بنیوو اکھ زیُس۔ اَتھ جایہِ وُزیو تیوٗت آب زِ علاقُک علاقہٕ گوٚو سٔہلاب وُزِ۔ سارے زُو زٲژ گٔیہِ ختم، بستی گٔیہِ غٲب تہٕ أتھۍ جایہِ بنیوو وۄلُر، یَتھ گۄڈٕ گۄڈٕ مہاپدم سرس ٲسۍ وَنان۔ وۄلُر علاقس منٛز سملس تہٕ میرگُنڈس درمیان چھِ از تہِ مہاپدم نٲوۍ اکھ گُنٛڈ آباد، یَتھ زیادٕ پہن دان فصل وۄپدان چھُ، ییٚتہِ زیادٕ پہن دان فصل وۄپدان چھُ۔